چھُ صاحبِ کلام۔ اللہ تعالیٰ سٕنٛز رحمت سانٮ۪ن واتن اسلافن سان۔ شان مرتبہٕ ونان جناب امیر المومنین علیہ الصلوۃ والسلام سُنٛد، دپان کوتاہ وصفن، صفتن، خلعت، یعنی تاج چھُ خداوند کریمن عطا کوٚرمُت جناب امیر المومنین علیہ الصلوۃ والسلام۔ یتھ منٛز تہِ وٕچھو، تتھ منٛز اعلیٰ مقام، اعلیٰ درجہٕ خداوند کریمن کوٚرمُت سٲنِس مولائے کائنات جناب امیر المومنین علیہ الصلوۃ والسلام۔ یہِ ہسا اوسُے واقف اسرار، یعنی کانٛہہ سِر اوس نہٕ سایہِ پوشیدٕ جناب امیر المومنین علیہ الصلوۃ والسلامس نِش، حتیٰ کہ یِم سِر خداوند کریمن ٲسۍ بٲومٕتۍ پننِس حبیبس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس، تِم سِر تہِ کٔرۍ عیان روشن جناب امیر المومنین علیہ الصلوۃ والسلام۔ دپان، یہِ ہسا اوسُے سُے مولا، ییٚمِس یہِ شرف خداوند کریمن اوسُے بخشمُت۔ یہِ ہسا اوسُے کُن فکان، کُن فکان یعنی کُن فیکون۔ اذا اراد شیئا ان یقول لہ کن فیکون، یعنی وُنہِ اوس کُنہِ چیٖزُک ارادٕ آسان کرنے جناب امیر المومنین علیہ الصلوۃ والسلامس کن فیکون، تہِ اوس آسان سپدیومُت۔ یُتھُے نہٕ یہِ ہسا اوسُے کون و مکان، کون و مکان گوٚو پرٛٮ۪تھ جایہِ موٗجوٗد، یعنی ییٚمہِ ساتہٕ آدمہٕ سُنٛد وجوٗد یِنَے اوس، تَمہِ ساتہٕ تہِ اوس موٗجوٗد جناب امیر المومنین علیہ الصلوۃ والسلام۔ صلوات۔ کیٛازِ تۄہہِ چھُ بوٗزمُت، تۄہہِ چھُ معلوٗم، پرٛٮ۪تھ کانٛہہ عٲلِم چھُ وَنان، زٲہِد چھُ وَنان، یا کِتابَن منٛز چھُ درٕج، پرٛٮ۪تھ کٲنٛسہِ پیغمبرس، کٲنٛسہِ پیغمبرس آو بکار جناب امیر المومنین علیہ الصلوۃ والسلام۔ چھا حض دَپان؟ یا صحیح چھا کِنہٕ نہٕ؟ دُنیاہَس کر آو جناب امیر المومنین علیہ الصلوۃ والسلام؟ یعنی 1,54,000 پیغمبرن پتہٕ آو بدُنیا جناب امیر المومنین علیہ السلام۔ تیٚلہِ کِتھ پٲٹھۍ چھُ بکار یِوان؟ یعنی اتھ چھُ ثٲبت گژھان بے شک ییٚلہِ کائناتُک وجوٗد اوس یِنَے، تَمہِ ساتہٕ اوس موٗجوٗد جناب امیر المومنین علیہ السلام۔ صلوات۔ پرٛژھِ سٲیِلا حضرت جعفر یزدانے، تۄہے چھُ خاص الہام یا۔ کیٛاہ گوٚو جعفر تہٕ جامع دانے ؤنِتو۔ کیٛاہ گوٚو جعفر تہٕ جامع ؤنِتو۔ در خدمت سید امام جعفر صادق علیہ السلام۔ اکھ سٲیِل، اکھ محب، یا امام، مےٚ چھُ بوٗزمُت تۄہہِ نِش چھِ مخصوٗص کینٛہہ کِتابہٕ۔ کینٛہہ کِتابہٕ تِم کم چھِ؟ یا تُہۍ کِتھ پٲٹھۍ چھِو سۄ خبر ہٮ۪کان ؤنِتھ، یہِ وُنہِ پننَے آسہِ؟ علمِ غیبتٕچ خبر۔ یہِ کیٛاہ سبب چھُ؟ جواب کیٛاہ چھُ وَنان امام جعفر صادق علیہ الصلوۃ والسلام؟ دوٚپنَس، بوز محبو، تنزیل چھنہٕ بوزنہٕ ظٲہِر تان۔ پژھن آسمانو یِم زٕ کِتاب۔ یِم زٕ کِتابہٕ مخصوٗص اَسہِ نِش چھِ، أکِس چھِ وَنان جوہر، بیٚیِس چھُ ناو جامعہ۔ یِم چھِ تِم زٕ کِتابہٕ، یِم زَن آسمان چھَنہٕ گٔمٕژ نٲزِل کینٛہہ، یِتھ پٲٹھۍ زَن تورات، زبوٗر، اِنجیٖل تہٕ قرآن چھُ گوٚمُت۔ اما بس شرط کیٛاہ چھُ اَتھ جوہر تہٕ جامعس؟ ؤنِو یہِ تا قیامت۔ یہِ بنیو، یہِ بنہِ تا۔ یہِ بنیو، یہِ بنہِ تا۔ یہِ پرٛٮ۪تھ آنو سۄ خبر دِیہِ۔ یہِ بنیو، یہِ بنہِ تا۔ عرض کران یا یِوان فدا صٲبنہِ، تۄہہِ ؤنِو یِم چھَنہٕ نٲزِل گٔمژٕ آسمان کِنۍ، یہِ جوہر تہٕ جامعہ۔ اما وصف شرف چھُکھ یہِ، یہِ وُنِس تامَتھ بنیومُت چھُ، یا وُنہِ تہِ پتہٕ بنہِ تا روزِ قیامت، یہِ چھُ اَتھ منٛز درج۔ یہِ چھُ صرف خداوندِ کریٖمن یِم آسمٲنی ژور کِتابہٕ سوز خداوندِ کریٖمن۔ یہِ چھُ تِمنٕے ژۄن کِتابن نِش شرف یہِ وصل۔ خداوندِ کریٖمن چھِ اتھ منٛز ذِکر کٔرمٕژ، آدمس برونٛہہ کیٛاہ اوس، یا تا روزِ قیامت کیٛاہ بنہِ۔ اگر نہٕ یہِ آسمان چھِ نٲزِل گٔمٕتۍ، تیٚلہِ کتہِ چھِ آمژٕ؟ فرمٲیش کران امام جعفر صادق علیہ الصلوۃ والسلام، یِم چھِ لیکھمٕژ سٲنۍ بٔڑۍ بابا جناب امیر المومنین۔ یعنی اتھ تہِ ثٲبت گژھان، کائناتُک وجود یِنہٕ برونٛہہ اوس موجود جناب امیر المومنین علیہ السلام۔ اسرارِ پادشاہ، ولی اسرار۔ ولی اسرار۔ اوس لیکھان، بِہِتھ خلوت جایہِ۔ امام جعفر صادق علیہ الصلوۃ والسلام، اے محب، اے شخص، ژٕ چھُکھ دپان، یہِ شرف چھُ یِمنٕے ژۄن کِتابن، تورات، زبور، انجیل تہٕ قرآن سٕے یوت۔ نہ، ژےٚ چھِنا پَے سون بٔڈۍ بب کُس اوس؟ جناب امیر المومنین علیہ الصلوۃ والسلام۔ کیٛاہ کوٚر سٲنۍ بٔڈۍ بابن؟ وٕنہِ یہِ تفسیٖرا۔ کوٚر ژۄن کِتابن بٔڈۍ بابن تفسیٖر۔ یِمن تہِ ہسا کوٚر یہِ تفسیٖر سٲنۍ بٔڈۍ بابن، جناب امیر المومنین علیہ الصلوۃ والسلام کتھ کتھ؟ WhatsApp business message from Karbala. تورات، زبور، انجیل، بیٚیہِ۔ مرشد حکم دِوان ٲسۍ۔ قٲیِم مقامٕے۔ یوٚتام کرِ سون شان امام زمان بآواز بلند صلوات۔ اللهم صل على محمد۔ یوٚتام ظہوٗر کرِ سون وحد حجت، توٚتام ہسا باقٕے تہِ مقام یِمے جفا تہٕ جانٕے یٲژ، یِمے سِکہِ داو نسا نِش نہٕ سٲنۍ بٔڑۍ بابن کینٛہہ، بلکہِ واریاہ کِتاب لیچھن۔ بہٕ چھُس حوالہٕ دِوان، کۄس کۄس کِتاب لیچھ سٲنۍ بٔڑۍ بابن جناب امیر المومنین علیہ الصلوۃ والسلامن۔ یتھ منٛز اکھ کِتاب ناو روٗد امام جعفر صادق علیہ الصلوۃ والسلام مصحف فاطمہ۔ عرض چھُس کران، ییٚمہِ ساتہٕ اَمہِ کِتابہِ ہُنٛد ناو بوٗز، أمۍ شخصن، أمۍ محبن، عرض چھُس کران در خدمتِ امام جعفر صادق علیہ الصلوۃ والسلام۔ کیٛاہ چھُس ونان؟ بوزن آمٕے محب زیوان سر، مےٚ کر یہِ بوزن۔ کتھ چھُ نامے مصحف فاطمہ۔ مصحف فاطمہ۔ پرٛارُن امیر المومنین۔ دپان یُتھُے یہِ ناو ووٚننس، یہِ کۄس کِتاب چھِ؟ اورٕ چھُ زار زار ودان امام جعفر صادق علیہ السلام۔ زار زار ودان۔ کیٛازِ؟ دوٚپنس، یہِ چھِ سۄ کِتاب، یَتھ منٛز یِم سٲری مُصیٖبت چھِ درٛامٕتۍ، یِم مےٚ وٕچھِنۍ وۄنۍ پننِس بابس پتہٕ، فاطمہ زہراہس، تٔمِس فاطمہ زہراہس، یَس مُتعلِق وَنان فاطمہ زہرا تہِ مِلی، یہِ فاطمہ سۭتۍ میانہِ جایہِ۔ ژےٚ آیہِ یِمے مُصیٖبت یار، تَوَے چھُ وَنان زار زار امام جعفر صادق علیہ السلام۔ دِوان یارس ظلمہٕ طوفانٕے۔ دِوان یارس خط پیش آقا صلی اللہ علیہ وسلم۔